اسلام علیکم ناظرین، امید چھس کران تُہۍ سٲری اصل پٲٹھۍ۔ ناظرین، تۄہہِ آسہِ مُدثر عزیز صٲبن یہِ ویڈیو آز سوشل میڈیاہس پٮ۪ٹھ واریاہن جاین وٕچھمُت۔ یہِ ویڈیو چھُ وٕنکیٚس سوشل میڈیاہس پٮ۪ٹھ کٲفی تیزی سان وایرل۔ ٲخر نٔیو ویڈیو کیازِ گوٚو سوشل میڈیاہس پٮ۪ٹھ وایرل اور یہِ ویڈیو کتہِ پٮ۪ٹھ چھُ برونٛہہ کُن تامتھ؟ ناظرین، یہِ ویڈیو چھُ برونٛہہ کُن تامتھ جے وی سی ہاسپِٹل بِمنا سرینگرٕ پٮ۪ٹھ۔ ییٚتہِ ہاسپِٹل بوٚڑ بار ہاسپِٹل چھُ سانہِ کٔشیٖر ہُنٛد، ییٚتہِ لُکھ علاج خٲطرٕ چھِ واریاہو دوٗر دوٗر ایریاہو پٮ۪ٹھ یِوان۔ مگر وننہٕ چھِ یِوان یِم اتِکۍ سِکیورٹی گاڑ چھِ، کینٛہہ سِکیورٹی گاڑ چھِ اتِکۍ تِم تہِ یِم پیشنٹن تہٕ بیٚیہِ تِہنٛدِ اٹینڈنٹ سۭتۍ واریاہ بُرٕ سلوٗکی چھِ کران۔ یِہے کتھ وٕچھنہٕ خٲطرٕ ٲسۍ مُدثر عزیٖز صٲب تہِ اور وٲتمٕتۍ، حتاکہِ تِمن دِتُکھ نہٕ گۄڈٕ یِمو شوٗٹی کرنہٕ کینٛہہ، اور تمہِ پتہٕ ہیٚتُکھ تِمن موبایل کیٛاہ تھانۍ اتھ، اور تمہِ پتہٕ ہٮ۪کان چھُو تُہۍ پنٕنِس سِکرینس پٮ۪ٹھ وٕچھِتھ کِتھ پٲٹھۍ ٲسۍ یِم دکا دُکُے تہِ کران۔ مُدثر عزیٖز صٲب چھُ بار بار یِمن ونان تُہۍ ہیٚتِو پنُن روے کیمراہس منٛز، مگر یِم چھِنہٕ پنُن بُتھ تھاوان کینٛہہ۔ ییٚمہِ جایہِ چھِ پوٗرٕ سمجھ یِوان، اگر یہِ گاڑٕ صٲب پنٕنہِ جایہِ صحیح آسہِ، یہِ پنٕنہِ جایہِ کانفِڈینس آسہِ، میٲنۍ نسا چھِنہٕ کانٛہہ تہِ غلطی، یہِ ہے کیمراہس منٛز، یہِ ونہِ ہے اَمہِ جایہِ کہِ میٲنۍ نسا چھِنہٕ کانٛہہ تہِ غلطی۔ مُدثر عزیٖز صٲب چھُ مےٚ سۭتۍ زیادتی کران، حتاکہِ مُدثر عزیٖز صٲب سانہِ طرفہٕ سلوٗٹ کہِ سُہ چھُ یِژھ ہِنٛدٮ۪ن کتھن ہُنٛد پردٕ فاش کران، ییٚمہِ سۭتۍ یہِ کَتھ ڈِسٹرک ایڈمِنِسٹریشنَس تانۍ چھِ واتان اور تِم چھِ پَتہٕ اَتھ پٮ۪ٹھ غور و فِکر کران۔ وٕنکیٚنَس سٲنۍ اَکٕے رِکویسٹ ڈِسٹرک ایڈمِنِسٹریشنَس کہِ اَتہِ ٲسۍتُکھ تِم گاڑ صٲب تھاوان تعینات کٔرِتھ، یِم ڈِسپٕلن آسان، یِمن منٛز یہِ سونٛچ سَمجھ آسہِ کہِ أکِس زِٹھِس سۭتۍ کِتھ پٲٹھۍ چھِ کَتھ کَرٕنۍ، أکِس بُزرگَس سۭتۍ کِتھ پٲٹھۍ چھِ کَتھ کَرٕنۍ، أکِس معصوٗمَس سۭتۍ کِتھ پٲٹھۍ چھِ کَتھ کَرٕنۍ تہٕ أکِس جوانَس سۭتۍ کِتھ پٲٹھۍ چھُ اَسہِ پیش یُن۔ ناظرین، تُہٕنٛز کیٛاہ راے اَتھ مُتعلِق؟ تُہۍ کٔرۍزیٚو یہِ ویٖڈیو پَنٕنٮ۪ن یارَن دوستَن سۭتۍ شِیر، بیٚیہِ کٔرۍزیٚو ڈِسٹرک ایڈمِنِسٹرس تانۍ گژھِ یہِ ویٖڈیو واتُن، تاکہِ تِم کَرَن اَتہِ تِمنٕے گاڑَن تعینات، تِم تھاوَن اَتہِ تِمنٕے گاڑَن یِم یہِ زانان آسان کہِ أکِس پیشَنٹَس سۭتۍ کِتھ پٲٹھۍ چھِ اَسہِ پیش یُن، تہٕ أکِس یُس پیشَنٹَس سۭتۍ اٮ۪ٹٮ۪نٛڈٮ۪نٛٹ چھُ آسان، یُس تٔمِس تُلنہٕ ترٛاونہٕ خٲطرٕ چھُ آسان، تٔمِس سۭتۍ کِتھ پٲٹھۍ چھُ پیش اَسہِ یُن۔ باقٕے وٕچھَن والٮ۪ن بایَن ہٕنٛز کیٛاہ راے اَتھ مُتعلِق تہٕ تُہۍ لیٖکھزیو پَنٕنۍ راے سٲنِس کوٚمٮ۪نٛٹ سٮ۪کشَنَس منٛز ضروٗر، تہٕ بیٚیہِ تٕہٕنٛز کیٛاہ راے اَسہِ مُدثر عزیٖز صٲبَس مُتعلِق تُہۍ لیٖکھزیو۔ اِنشاء اللہ أسۍ سَمکھو تۄہہِ سۭتۍ بیٚیہِ کُنہِ اَسہِ ویٖڈیوَس منٛز۔ توٚتام خٲطرٕ یَژھان چھِ اِجازت، اللہ حافِظ۔